He overcame many difficulties. أمۍ چھُ سٮ۪ٹھاہ زیادٕ مُشکِلن شِکست دِژمٕژ۔ أمۍ چھُ سٮ۪ٹھاہ زیادٕ مُشکِلن شِکست دِژمٕژ۔ What is the name of that river? ہُتھ دٔریاوس کیٛاہ چھُ ناو؟ ہُتھ دٔریاوس کیٛاہ چھُ ناو؟ When would it be convenient for you? چانہِ خٲطرٕ کر آسہِ یہِ مُوٲفِق؟ چانہِ خٲطرٕ کر آسہِ یہِ مُوٲفِق؟ مُوٲفِق is an Urdu word that has been borrowed into the Kashmiri language. Whose is this book? یہِ کِتاب کٔمۍ سٕنٛز چھِ؟ یہِ کِتاب کٔمۍ سٕنٛز چھِ؟ Hey, what happened? ہتا، کیٛاہ گوٚو؟ ہتا، کیٛاہ گوٚو؟ She went from London to Paris. سۄ درٛایہِ لندنہٕ پٮ۪ٹھٕ پٲرِس۔ سۄ درٛایہِ لندنہٕ پٮ۪ٹھٕ پٲرِس۔ He couldn't understand the sentence. أمِس توٚر نہٕ جُملہٕ فِکرِ۔ أمِس توٚر نہٕ جُملہٕ فِکرِ۔ A strong wind was blowing. سٮ۪ٹھاہ تیز ہوا اوس پکان۔ سٮ۪ٹھاہ تیز ہوا اوس پکان۔ I'm from Tokyo. بہٕ چھُس ٹوکیو پٮ۪ٹھٕ۔ بہٕ چھُس ٹوکیو پٮ۪ٹھٕ۔